السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك كلا بل تكذبون بالدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير اللهم ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما اللهم ربنا هب لنا من أزواجنا وذرياتنا قرة عين واجعلنا للمتقين إماما اللهم رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين یم غم تہ ستم سانی از چل رائے خدا سون یم غم تہ ستم سانی از چل رائے خدا سون اندرم تہ نبرم داد از بلرائی خدا سون اندرم تنبرم داد از بلرائی خدا سون بے شک شگن حوسوت برت سان جسم کی تان بے شک چھگن حوسوت برت سان جسم کی تان ومید چھم پرت داغ اس نہنائی خدا سون ومید چھم
پرت داغ اس نہ نائی خدا سون کر در گزر کو تاہین اترین تکسیرن کر در گزر کو تاہین اترین تکسیرن پروان معافی ہند لکھت بخچائی خدا سون پروان معافی ہند لکھت بخچائی خدا سون رحمت تو برکت بے بہا بے حد تو بے حساب رحمت تو برکت بے بہا بے حد تو بے حساب سانین سرین حل من اندر از ترائی خدا سون سانین سرین حل من اندر از ترائی خدا سون از تات من اتھاو تمی شکر بنین تسن از تات من اتھاو تمی شکر بنین تسن یتیور تی اسپان من اتھائی خدا سون یتیور تی اسپانی منت تھائی خدا سون پر خالدالا تک نہ تو من رحمت اللہ پور ددمت جگر شہلائی دل فلرائی خدا سون ددمت جگر شہلائی دل فلرائی خدا سون یم غم تو ستم سن از ژلرائی خدا سون اندرم تو نبرم داد از بلرائی خدا سون واجب الاحترام امام مسجد انتظامیہ مسجد مندوبین حضرات اللہ تعالی سندن بے شمار تعریفاتن ستیسن بیش بہا درود و سلام کائنات کس رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم حمد و سنہ تو درود سلام پتہ گناہ غار آمت ونی ثواب غارن تو میان خود ثواب غار میان خود رت میان خود بلائی تو خور کانچن وال البت بتقاض بشریت سون اعتراف اس سارنی گناہ سرزد اس ساری آبو ست برت گناہو ست برت مگر گناہ غارن تی تو زیادتی کرن والن تی کور پنن معبود برحقن آلو پنس کلام مجید سندر یہوی ومیت یہوی پاش گناہ غار ہیت یوان رب سندس دربار سندر پروردگار چشت پنس کلام مجید سندر آلو کرمت کل یا عبادی اللذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ ونحظ تمن یمو پانش پن نفسن پہ زیادتی کرم گو قرآن مجید دپن تو پانے پن پانن پہ زیادتی کران اس تی کرن اعتراف رب دپن بوس ظالم البت تو پانے پن پانن پہ ظالم بنان ون اگر ونیک تام چھو پن پانن پہ ظالم بنے مت
مگر رب چھو ظلم کرنا باوجود آلو کران لا تقنطوا من رحمت اللہ میانیو بندو میانی رحمت نش مگسیو نا امید بشوس پنن گناہگار بندن تی سٹھا زیاد شفیق و رفیق یمیچ وضاحت کر پنیس حدیث مبارکہ سندر کائناتک تاجدار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم مسلم کتاب التوبہ کے حوال حدیثک چھو مفہوم بروکن فرماون ازنب عبدی زنبن یلمیون بند چھو گناہ کرن رب فرماون حدیث قدسی اسندر اعلان کر حض یا رسول اللہ فرمایوک رب چھو فرماون یلمین بند یا میون بند چھو گناہ کرن گناہ کرن پت چھو سونچ بیچار گسن بیدار امپت چھو یوان رب سنگز دربار اسندر کریک چھ سلام نیرت اللہم اغفر لی زنبی اے پروردگارا مینس گناہس کر مغفرت رب چھو ملائکت المقربینن ونان ازنب عبدی زنبن ہے مین بندن حسا کر گناہ مگر ام پت روز اس ومید مینس گناہس چھو مغفرت کرن وول حضرت اللہ جل شانہ ہو امیز دیو بشارت دپس اے گناہگار گناہ گسن باوجود چھی مغفرتج بشارت دیوان پروردگار ایم پت چھی دوی ملٹ کرن گناہ بیشس کے اخسلن نیت پروردگارا مینیز گناہس کر مغفرت رب بیونان فرشتن فرشتو ایم کور گناہ مگر ایم پت ونن مینیز دربار سندر ایت ربا مینیز گناہس کر مغفرت امیز دیو بشارت ربن کور چونیز گناہس مغفرت گو دوی ملٹ ایم پت امیز تری ملٹ گناہ گسن سرزد یشو تری ملٹ تی دیوان آلو پروردگارا گناہ گوم مشرب گوم زیادتی گیم رب فرماون مین رحمت وشو مین رحمت وشو تری ملٹ چس رب فرماون آخ کرمائی گناہان مغفرت بیشوس پروردگار یہ فعل یہ کام کرنس پیٹ ایم باوجود یہ بشارت بوزناون افل ما شیطا گسمینز دربار سندر مغفرت مگن والے ونی خوشی شید تکار گناہان کری مغفرت ذات ذوالجلال حضرت اللہ اویچھ سستیوانان اترچم افو کر غفار میانے ستر چھن ستر کر ستار میانے مگر سوئی تھوئی ویار چامتی ڈیڑ تل مسکین لیلا گدائے بے نوا بے بے وسیلہ سویت ون نات خان نجات چی چھمن کا صورت جلیلہ ربا عمل چھمنا حیا چھمنا عظمت کردار چھمنا اویشی سی اعتراف کرن نجات چی چھمن کا صورت جلیلہ مگر آخ ڈوب آخ وسیلہ آخ سہارا حسبنا اللہ ثم الوکیلہ گناہن اعتراف گو شان دربار کران گناہن اس مغفرت منگنی کم سندس دربار سندر رب سندس دربار سندر مگر مسلمانو اتن غلط مانی نیو رب سندس رحمت اس دپیو ناز اسی کرو تو مغفرت کری پروردگار اتن رب سندس رحمت اس میوانن والس تو توی بوزن والن غلطی گچی نا بندے مومن اس متعلق کر بیان
حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ بخاری کتاب الدعوی کے حوال یل مومن شگنا سرزد سبدان سوستن معمولی گنا مومن چگنا غار گسن پت مومن ش تقاضی بشریت کن سہو گسنس پیٹ تیز فکر آسن دامن گیر امس باسان میون پان چھ پہاڑ کس دامنس تل کن ون پی یہ پہاڑ مے پٹ یہ کر مے ہلاک یعنی گنہک چھس تیوت آسان پنی جائے سٹھا غم تو فکر دامن گیر اما مے نش کیاز گو گناہ یہ معمولی گناہس پہ آسان سٹھا زیادہ پشیمان در دربار حضرت اللہ مگر فرموک فاسق تو فاجر فاسق تو فاجر یل تمن گناہ گسان تمن باسان زن تیٹ مچھ نشتی پیٹ اور امس دتک مچھ ٹاسا یعنی گناہ کرن پت چھن تمن گناہ باسان اس نش گناہ سرزد سبدان تمن چاسن دلس بازب تو طور محرامز تراونا یت قرآن مجیدن کور بیان ختم اللہ علی قلوبہم وعلا سمعہم وعلا ابصارہم گشاوہ یم گئی تم یمن دلش مہر کرمز رب کائناتن یا رسول اللہ یمن کنن تی شامز بازبت طور مہر کرنا یمن بازبت طور چشمن شامت پرد تھاونا یمن چن پت گناہ گناہ باسنی مگر رب دپن ہے آز تی بیدار گسن والا اگر آز تی بیدار گسک آز تی پزیور بنت مینس دربار اندر تیل چھ مے واد کورمت پنس کلام مجید اندر یل ساز تیخ مینس دربار اندر گناہن ہند اعتراف کرت وفاداری ہند بیان ثبوت پیش کرت تیل چھ رب واد کران ان اللہ یغفر الذنوب جمیعا اللہ تعالیٰ ش سزا تی اقدس یس تمام گناہن مغفرت کرن خاطر چھو قادر طاقت وول اور تم سندس رحمت است تم سندس مغفرت چھن ٹھرین وول اگر یہ کانس پنس نافرمان اولادس نافرمانی گسن پت لول بر دنیا دیس پام دپس ہے ٹھیک کیاز کرت امس نافرمان اولادس شفقت پیش محبت پیش مگر رب دپن یل بہ نافرمان بندس تہ پن مغفرت تھو شامل حال مینس مغفرت چھن ٹھرین وول کان نہ مے کان سوال کرن وول نہ مے کان پرسن وول نہ مے کان ات متعلق قائری کرن وول بشس قادر مطلق بشس غافر الذنوب بشس پرت لحاظ واحد القہار آسن سوچ سوچ یت کائنات سندر یکتا میں چھن کان سوال کرن وول یل بہ گناہ گارس مغفرت کر یل بہ عیب دارس پرد پوشی کر پروردگارا آز کر اس سارنی ہندن گناہن مغفرت آز کر سانین عیبن پرد پوشی رب چھ کرن یہ شفقت بیان کرن پت چت مے پنس کلام مجید اندر سوال دپن مغفرت چھ میون وسی ات چھن شک کان رحمت چھ میری وسی ات چھن شک کان مگر ژ بوز یا ایھا الانسان ما غرک بربک الکریم مگر انسانا ناو بر کی مسلمانا مین موج مین کوڑ رب کرن چت مے سوال ونن والن سوال بوزن والن سوال دپن تو شو پنن پان ونن اس گئی دانا اس گئی اشرف المخلوقات اش بوزنک طاقت اش وشنک طاقت اش تمیز کرنے صلاحیت تو شو پنن پان گنزراون انسانن اندر مگر رب دپن یل سے مین شفقت آئی باون یل سے مین مغفرتج بشارت آئی دن یل سے میون تھزر تو بجراوی بیان کرن یل سے مین شفقت بووی باون والو مگر انسان سے کیاز دورو امی باوجود پنن شفیق معبود برحقس نش یو سٹھا پنن بندن سید شفیق کوتا شفیق آگ گیا ثواب گار بیاگ گیا مین پوٹھی اس گناہ گار آسی گناہ گار بوز جن کوتا شفیق چھو گناہ گارن پیٹھ تی پروردگار یوسف بن حسین رحمت اللہ علیہ کرن بیان یو شاگرد جنون مصری رحمت اللہ علیہ التائبون الی اللہ التائبون الی اللہ کتاب
اتندر واقادرش دبنم سن شاگر دوس یوسف بن حسین رحمت اللہ علیہ زنون مصری رحمت اللہ علیہ سن ام سن شاگرد کرم بیان بوسوس پنس استاد سکس موقع پہ تالاب بٹھس پہ بہت اس آسمان زمین کس تخلیقس پہ گورو تدبر کران مگر سمندر اندر یا تالاب اندر تالاب بٹھ اوسا یا سمندر بٹھ اوسا اشت آبس کن تی نظرہ نظرہ دیوان اس گو آبس اندر اخ جانور زن تی نظری یوان یمس مانی ہی شکل اس یوہی جانور آو یوہی جانور آو تالاب بٹھس نزدیک یا سمندر بٹھس نزدیک سمندر بٹھ پٹ گو امس جانور اسیو بیاب جانور یوز بیج سن شکل اس تھاون سوئی گو امس پٹ سوار تو تھزو یاد مانی ہو جانور آو امی آب منز نیرت یوہی آو تالاب بٹھس کن تالاب بٹھس نش کھوت امس پیٹس پٹ بیاب جانور یم سنز بیج ہن شکل کرک بیان یہے ہسا کھوت امس پہ ام نیو یہ بیس بٹھس پہ ام پت گئیم خوشکی اندر پن ذات دیوان پیش کر ام آب مز کھت یم دوران تیز زنونی مصری ووت مے کن گبرا کی تھام خاص واقع رونما سپدن وول اس لاڑو یمن جانورن پتہ اس تہ لاڑے یمن پتہ اس تہ گور تالاب پار اس تہ لاڑے یمن پتہ اکی جائے وچھ اس اخ نوجوان اخ یہے وچھ اس دراز پیمت پتھر آز یہے وچ اس دراز پیمت امس نوش و حواس کہین ام سندی جسم پیٹ کھسان صرف یہ صرف حوان امس کنس منز داخل گھن مگر اس یہ جانور تالاب منز گو ظاہر یم سندس پیٹس پیٹ بچ سند ہو جانور گو سوار یہے بچس ہو جانور امس سرفس ست لڑائی کرن یمن گئی واریاس کارس لڑائی آخر کار مور ام یہ صرف بچ گو کامیاب امس مارنس اندر یا واپس بی گو امس جانورس پر سوار تو بی ہزک تالاب اچ وات اس گئی امس جوانس نزدیک یمس جوانس صرف اس حیوان تکلیف واتناون یل اس امس جوانس نزدیک گئی اس وچ امس شراب پھک یوان یہ شراب چت گومت مست مدہوش یہ شراب چت گومت مست مدہوش امس نہ پنے پانش خبرہ کیا یل زنونی بسری امس نزدیک گو رحمت اللہ علیہ تم نے صحیح خفتا کہ دوست نگاہ بان تو اگر تہ تم مے فکر تاری قسم خدا اگر نہیں وارہن سوالن چھ جواب تم نے اے خفتا کہ دوست نگاہ بان تو مست غافل مگر پاس بان دوست دم نے شرابس من لت پت انسان سو سکھ پن پان نش بے خبر مگر چس اک ذات مبارک نگاہ بانی کران چس اک ذات مبارک روش دری کران سو سکھ پن پان نش بے خبر بے دار کرنی جوان یل جوان بے دار گو امس چٹ زن ات معاملس اندر نار ٹھٹ ہش نیرت دم نے ٹھیک کیاز کورتھس بہ بے دار ژ کس آخ مے وزناون وول دم نے بش چون خار خا بش چون بوئے بش چون بی خا دم نے ٹھیک سی تیوس یہ سپدن وول اس ہو یہ منظر رب کائناتن چوسی سرف ٹوپ دن وول زہر ست ہلاک کرن وول مگر چانی حفاظت سامان کور تالاب اندر رب کائناتن نئی گاخلا چھکا ون تمس پروردگار سن نافرمان ون تکھا امس پروردگار سند شفقت نش دور تو محروم ٹھیک کیا دلیل چھ گمت ٹھیک نافرمانی کرن ذات ذل جلال حضرت اللہ جل شان حسن یل جوان یہ واقع بوس یہ گو کھڑا یہ گو دور تلان زنون مصری دبان ث کت درا دس ہے ٹھے تر تم کت فکر یہ گو نافرمان ست حال اگر بہ فرما بردار بن مے کوتا مہربان گس پروردگار یہ گئی نافرمانی من تم سن شفقت یل بہ فرما بردار بن ون رب سن تیل کچا شفقت تھائے مے شامل حال ذات ذل جلال حضرت اللہ یل فرما بردار بنان تیل کور بیان نبی رحمتن فرمان
یلی فرما برداری کران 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 بند شو رب سن محبوب بنان رب سن محبوب چھن بنان مے کرجو معاف اتنو تے حد تک گژھو رب سن محبوب چھن بنان ودر ترام نبر کرن سے مے کرجو معاف رب سن محبوب چھن بنان تہر ترام نبر کرن سے دپیو نہ حض تہ ات خلاف اشن ات خلاف یہ صدقہ کر خراق کر مسکین ہند حق آن یہ گھس لوت پور دن مسکین یہ گھس ندر پنہ گر کر تو پن بچن دن یہ صحیح کی یہ گھس لوت پور دن کمن غریب ہمسائے غریب رشتہ دار تی کور بیان نبی رحمت تمن ستن یمن خوش قسمت اللہ تعالیٰ میشر کی دو عرش کے سایس تل دی جائے تہ پتہ تمن من کس آمن من کھ سہ بیان اس دشن ات آرچا مگر کھوڑس اتس آس نت اوشی دپان کرو خورا کرو نظر نیاز مگر تمن دیو یم امک مستحق کر بیان ذات ذل جلال اللہ اشن نظر نیازس خلاف مگر اشی دپان طریق تہ ہشتو طریق تہ بائی تو طریق تہ پھہلائی تو طریق تہ اپنائی تو سوئی یس طریق بو کائنات پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم دپیو تیل نہ یہ کت آمت یہ کشیر اندر مکسڈ کلچر یہ نا ہم بائی تہ بسان واریاہن تہنز تہ ترم سانین گرن واریاہن تہنز تہ ترم سانین گرن تمن اندر چھو تہ وچھن خاندرک طریقہ یہ کون طریقہ اصلی اس آز خاندر کرن چھ یم طریقہ واو مال چھ گننے یوان ڈیکوریشن سسٹم چھ سجاونے یوان یہ چھ گرن ہنز دین یتھے پوچھ چھ یتہ واریاہن معاملاتن مز گرن ہن طریقہ مسلمان ایڈاپٹ گومت کران اپنان گومت یت مز امس پنن پان چھ تیوت گومت گھر تم مز امس واپس یون چھ ونکنس باسن محال یس امس ام مز واپس کڑے تمس یہ دپان یہ گو بد اعتقاد تو یہ گو دشمن اس گئی نہ بد اعتقاد نہ دشمن اس چھ ساری پان ون بھائی اس پز اکس اخ متعلق حسن زون تھاون یس تہ رس کت ونن وول آس تم سن کت پز اس بلا لحاظ مسلک جماعت قبول سو استن مے ہیو گناہگار یا بے کان عالم یتن بہ من چھس عالم بہ گوس ادنا درجک طالب علم بہس عرض کران یل فرما بردار چھ بنان فرما بردار فرمو نبی رحمتن سسن فرمو فرض ادا کرن سیت چھ اللہ تعالی پنس بندس محبوب تھاون ٹوٹ تھاون یل پت سہ نوافلن ہن چھ اہتمام کرن تیل چھس قرب دیوان پنن نزدیکی دیوان پنن یل ون فرما بردار بنن سیت چھ بند اللہ تعالی سن محبوب بنان رب چھانن فنادا جبریل رب چھانن جبریلس بلائت اے جبریل اے جبریل مے تھوی پھلن بند ٹوٹ سیت تھاون ٹوٹ پت چھ جبریل تمس ٹوٹ تھاوان جبریلس پرسان ملائکت المقربین کیا ونی ربن ربن دوپن مے تھوی پھلن بند فرض ادا کرن سیت نوافل پڑھن سیت ذکر اذکار کرن سیت فرما برداری ہنز کامی انجام دن سیت بنوی مے پھلن پنن محبوب ژت تھاون یہ محبوب ژت تھاون ٹوٹ فرشت دپن اس تہ تھاون ٹوٹ فرشت تھاون ٹاٹ ام پت فرمو نبی رحمت ام پت چھ زمین والین مز اللہ تعالی پانے امس بند سن محبت تراون پانے امس بند سن محبت تراون یس آز زمینس پہ چت مے مقام چھ رومت اشن حض لچھ گمت اشہ کان ٹوٹ تھاون اشہ لت دیوان اشہ پوزار دیوان اشہ دتکارن اشہ پھٹکارن یوت گژھو تت چھ اس کمزور تو نوتوان نظر یوان یہ کیا وجہ رب کرن پانے بیان دپان ژ دوریوک مے نش ژ بنیوک میون نافرمان ژے گووی مشرف یہ شکل صورت چھے نہ دنیا کانس انسان دنیا کانس عالم دنیا کانس فقیر دنیا کانس درویشن نہ مالس ماج شکل صورت بناون طاقت مالس ماج صرف نزدیک گھن طاقت یہ شریعت مے کرزو معاف پتہ حقیر آب قطرس حقیر آب قطرس ام پتہ پروردگار شکل دیوان گوڑ ژتجی دون تھاون اتھ آب قطرس مز ژتجی دہ بدلاون شکل پروردگار پتہ خونس مز کران تبدیل پتہ بیو ژتجی دہو اللہ تعالی ات پیریڈس مز گزاران
پتچس کران ماز لکھڑ عطا بیئی ژتجیہن دہن پتچس بیئی ژتجی دو گزرن پت اللہ تعالیٰ ات ماز لکھڑی پت شکل صورت بناوان موج آسان واری مز کھانان رب آسان چانی تو میانی چشم بناوان موج آسان بت رنان رب آسان چین تو مین ات بناوان رب آسان چین تو مین شکل صورت بناوان یہ مالس ماجہ طاقت کس مول دپہ مے گوس زور نیچو آسن کس موج دپہ مے گوس ان کور آسن رب دپن یل یژ مالس ماجہ نہ پتہ آسن یس موج نون رتن تو نون دہن یا ستن دہن چھ رحمس مز للناون گس پریس پنہ ماجہ یل ولادت دیوان موج سا گونیت داین ونن ہے مے ون تو مے کیا زاو ہے مے ون تو ماجہ نہ پتہ آسن مے کرزیو معاف مے کرزیو معاف ماجہ نہ پتہ آسن اگر ون کان ون یور یت ویر یت ناپور یت دپہ بہ ونے ژے زی یا نیچو کن کور سہ پزیور کن اپزیور سہ اپزیور تمس ماجہ نہ پتہ آسان یس موج للناون آسان امس پنس اولادس نبی رحمت صلی اللہ علیہ وسلم حس کر پروردگارن آیت کریمہ نازل فرماو حض یمن دبک ماجو یل حلق شو یہ رحم آسان اور یور شو نسان یہ ہے مگر یل آت امانتس شو وزندار بناون پروردگار پت چون زیادہ حکان اور یور نچت مگر یلی امانت ولادت دنک موقع شو واتان پت چون ماجہ تہ پتہ آسان پت چھ موج تہ پرژھان داین وارنین مے ون تو مے کس نعمت کر عطا ذات ذل جلال حضرت اللہ رب فرماون یہی کت پاون رب چت مے یاد واللہ اخرجکم من بطونکم لا تعلمون شیئا اے ونکنس کت کرن والے بون پنسی پانس اے ونکنس کھڑا پن پان تھاون والے لکن نش قرآن سنت باون والے واز خان پنس پانس ونن والے مولوی پنس پانس ونن والے کر سو وقت یاد یم سات ماجہ ہند رام پیٹ دنیائی زندگی اندر آپ رب فرماو اللہ تعلمون شیا کین اسن پتا مز اسک گندگی کن تہ ات پکنان مز اسک نارس کن تہ پکان مز اسک غلطس کن تہ پکان مگر رب فرمان وجعل لکم السمع والابصار والافئدۃ بوئی گو سہ پروردگار یم بوزنک مات کور عطا یم وچھنک طاقت کور عطا یم دل کور عطا رب دپن کم موجوب کور مے عطا مے بنومک بوزن وول مے بنومک کائناتس مز وچھن وول مے بنومک دل تھاون وول مگر کم موجوب کوچن نسن خاطر گلین نسن خاطر مے بنومک کائناتس اندر شاید امی موجوب قوت سماعت تھاون وول قوت بصارت تھاون وول قوت ادراک تھاون وول چانہ سیت گژھ دنیا تغیانی نعوذ باللہ چانہ سیت گژھ دنیا بربادی گژھن نعوذ باللہ چانہ سیت گژھ امن شانتی ہند ماحول تہ بالا گھن چانہ سیت گژھ کائناتس مز ظلم پھالن جبر پھالن بے حیائی ہند بازار گرم گھن امی خاطر بنو مے خنند بون کائناتس اندر رب دپن نانا مے بنوم کائناتس مز وچھن وول بوزن وول دل تھاون وول لعلکم تشکرون تاکہ ژٕ بنکھ شکر گزار تاکہ ژٕ بنکھ شکر گزار رب دپن امی موجوب کریاک ژٕ مے پیدا مگر ژٕ کر پنس پانس احتساب سہ دہ ین برو یم دہ ات پانس متعلق تو یم نعمتن متعلق کری پرسگر پروردگار پرسگر کری پروردگار دو چھ ین وول ثم لا تسألن یومئذ عن النعیم ام پت چھ اخ دو ین وول یل تمام نعمتن متعلق کری پرسگر پروردگار پرسگر حد سے آس چت تی مے تی آس پرسگر رب سندس دربارس اندر اوی کوری بیان نبی رحمت صلی اللہ علیہ وسلم حاسبو قبل ان تحاسبو حساب کر اے میانی امت یا پنس پانس سہ دہ ین برو یم دہ حساب لاگی پروردگار یل رب لاگی حساب تمس گژھ غلط ربس گژھ مشرب کان چیز نہ
ربس مشرف گھان کھ رب دپان بہم حساب ان تمام نعمتن متعلق کرے پھ گور اور دپے مے کورک پاد مے بنوم کائنات ساندر الذی خلق بے گو سو پروردگار یم سو پود کورو کائنات ساندر یم سو شورک تو پور کائنات ساندر یم اعتدال شکل و صورت کرنے آتا رب دپان یہ کریاکھ ژ مے امہ موجوب نند بون پیش تاکہ ژ بنیکھ عملی نمون دنیا خاطر ژ بنیکھ عملی نمون دنیا خاطر چاہیکھ لکن گاش مگر اگر گاش دار سی آسی اللہ بچوین اللہ بچوین اللہ بچوین سارنی مسلمانن سارنی گرن اگر گاش دار نی آسی انی گٹ نال ولمت تم کیا ہائن دنیا ہز گاش ہائن ہز گاش داری ہائی دنیا ہز گاش مگر رب فرماون یہ گاش دار اس میں بنومت امت محمد رسول اللہ یہ ساری امت چھ گاش دار تہ اس گاش دار پیغمبر آمت عطا کرن محمد کت گاش دار ان انسانیت چیز تیز فکر تو کھل زو یور گھت ضمن یاد پاون پروردگار مسلم کتاب الفضائل کھل زو تو یور گھت ابو ہریرہ کرن بیان رضی اللہ تعالی عنہ فرماون قبیل دوس من ان دویم مے ایمان گڈنتن ایمان طفیل بن عمر الدوسی رضی اللہ تعالی تم سن دعوت سی ان پت مے ایمان اور ام پت یل بو قبیل دوسس گوس یوہے گاش دن تمو کورن یہ گاش قبول اس آئی یم ایماندار اس آئی در خدمت رسول اللہ صلی اللہ علیہ وسلم اس کور عرض ان دوسن قد کفرت و ابت قبیل دوسن حض کور انکار تمو حض پھر بت یا رسول اللہ صلی اللہ علیہ وسلم تمو حض کور انکار تمو مون نی اسلام کیا فرموک ون کیا چھ تہن غرض اس کور عرض فد اوہ تہند خاطر کرو حض دعا یعنی تمن ہند ہلاکت کرو دعا تمو کیاز مون نی اسلام وچھو گاش دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم وچھو غم خار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان چھ دپن تمو نہ حض مون تمن کر حض بد دعا راوی کرن بیان دپن یتھی پنن دست مبارک کر کھڑا نبی رحمتن سستم راوی اس گو خیال قبیل دوس گو ہلاک اگر ہلاکت دعا کورک نبی رحمتن صلی اللہ علیہ وسلم قبیل دوس گو تباہ برباد اگر بربادی ہن دعا کورک نبی رحمتن صلی اللہ علیہ وسلم مگر رسول اللہ صلی اللہ علیہ وسلم یل پنن دست مبارک تل تھود یمو کر اللہ تعالی سندس دربار اسندر عرض اللهم هد قوم دوسن واتی بها اے پروردگارا قبیل دوسس کر ہدایت قبیل دوس ان نزدیک جناب محمد رسول اللہ بچھس نہ بد دعا کرن کائنات سندر بچھس کائنات گاشس کنانات بچھس کائنات ظلمات مز نبر کڑن خاطر آمت بچھس کائنات آمت گاش دن ام پت آئی ذمہ داری ٹے پیٹھ تو مے پیٹھ تراؤن مسلمان اگر کائنات وچھن یا سچانی گٹی اندر مبتلا پنی بستی وچھن یہ شانی گٹی اندر مبتلا یہ بستی کر زن انی گٹی مز نبر یہ منز گاشس کن مسلمانا رب دبنایو میں بنایا مخنند بون کائنات سندر میں تھایا وی مٹی کائنات سندر سوز دوست رات سندر پونچن وقتن مینس دربار سندر سرب سجود سبدان سوز نماز کران ادا مگر سکوتا نافرمان بنو چشک بانگ بوزت گلین تو کوچن پھیران چشی نماز گمت مشرب چشی حیاء گمت مشرب دپیو نہ ژے کیاز ونت نماز دپیو نہ ژے کیاز ونت نماز اسلام دعوی کرن پتہ چھ گڈنک حق مٹی آمت تھاون یم تہ کلمہ پڑ تم سند کلمہ پڑن چھ حق مبنی برحق یم پنن پان ام پت نماز گزار دیت پیش اگر کلمہ پڑن ام پت نماز پڑن نہ کیہ دی یس نہ کلمہ پڑن فائدہ در دربار حضرت اللہ جل شانہ فرموخ یل بالغ گو بلوغتس ووت اگر ام پتا نماز سے تروت تیل بوز اعلان نبی اکرم صلی اللہ علیہ وسلم فرماون بین العبد والکفر والشرک ترک الصلاۃ
فرموک اکس مومن بندس اکس کافرس اکس مشرکس فرق کران نماز فرموک تمس دیو مشرک فتوا تمس دیو کافر فتوا اد چھ سہ کلمہ گو اگر تم کلمہ آس پورمت ام پتہ وچھن بے نماز تمس حدیث ونان یہ حکم کفرس اندر تہ شرک کس فتواس من تیوان فرموک اکس مشرکس اکس کافرس فراق کران صرف نماز اگر بے نماز اس مسلمان یہود تو نصارا زانیو خاص یل اس ون نماز پرو نا خپت نماز اگر اللہ تعالیٰ ہن پرن دیت اس منگو ربس دعا منگوس پروردگارا گڈ کرہوس تعریف الحمدللہ رب العالمین الرحمن الرحیم مالک یوم الدین ام پت کرہوس ایگریمنٹ ام پت کرو وعدہ ایاک نعبد و ایاک اس حض کرو چانی یوت عبادت چی یوت منگو مدد یہ وعدہ کران ساری چھ نظ وعدہ کران ویرک مسلمان تہ بہ تہ ہمسائے اڑین آز بنیہ چیز برابر اڑین چھس بائس برابر اڑ چھم لکٹ تم گئی مین گوبری یت چچ کور چھ میان جگرک حص یتک جوان چھ میان چشمن ہن سرم اس ما چھ بیون بیون یہ نظ اس وعدہ کران یل اس وعدہ چھ کران اس کرو چانی یوت بندگی چی یوت منگو مدد ام پت شبہ حض بی کنس بندگی شبہ اگر ام پت بی کنس بندگی کرو تو دپو نہ بندگی کیا گئی بندگی گئی ات چھ نہ کھڑا کران بندگی گئی یت اگر ات کر ربس بغیر بی کنس ہندس دربار اس اندر کھڑا یت گئی گورس بندگی کرن ات چھ ونن شرک شرک چھن کن کلس ناو یس نو تو خیال آسو نہ چھ کن فیستس ناو شرک گو ات چھ تلن تھود صرف رب سندس دربار اس اندر ڈیک چھ نمراون رب سندس دربار اس اندر اگر یہ ڈیک نمو رب سند دربار بغیر بی کنس ہندس دربار اس اندر مول سن قبر برون کن ماجی ہز قبر برون کن پیر سنز قبر برون کن درویش سنز قبر برون کن یہ کور شرک بیان نبی رحمت صلی اللہ علیہ وسلم حال یہ اس وعدہ کران ام پت کیا ام پت چھس منگن اہدنا صراط پروردگار اس ہاو سا سیوز وات پت چھس ونن صراط الذین انعمتا پروردگار اس ہاو تمن ہز وات یمن سے انعام کورت عطا یمن سے انعام کورت تہ ربت پانے ون تم کم گئی یمن میں انعام کور عطا تم گئی نبیین صدیقین شہداء صالح یمن گئی انعام یافت ام پت چھس منگن دعا غیر المغضوب علیہم تمن ہز وات حاضن یمن پہ ث غضبناک گو تم گئی یہود ولا دالین بے یم گمراہ گئی تم گئی نصارا مگر تہ وزو یہ ون تہ بوزو یمن ونان اہل کتاب اگر یم کرن ذبیحہ یعنی خش کرن خش یہود کر کوکر پوتس خش یہود کر کٹس خش فرموک یہند ذبیحہ چھ تہند خاطر جائز یعنی اگر یم کرن خش اس ہکو یہند اتھ اس کوکر پوت مارن آس آمت سہ ہکو ذبح اس یہند کٹھ آس مارن آمت سہ ہکو ذبح کر مگر فرموک اس بے نماز سند اتھ ذبح کورمت کان چیز کھی بے نماز سند اتھ ذبح کرن چھ حرام تو چھ فکر تارن یہود سن ذبیحہ چھ حلال سانہ خاطرہ نصارا سن ذبیحہ چھ جائز سانہ خاطرہ مگر اگر کان بے نماز خش کر بے نماز سند اتھ اس خش یوان کرن سہ چھ مکر گژھان فرمو خیو نافرمان بنن والیا ون آوی ماہ رمضان سیزن نزدیک ون پڑھ نماز پتہ آسی سیکنڈن پہ لڑائی ہیو ماہ رمضان لڑائی ون والیا وری کس ورس گویا مشرب حی علی الصلاح حی علی الفلاح یہ مسجد آسی باضابطہ طور دعوے دار دپی ہیو مے کتھو کورت پلستر ہیو مے تھزی کھامی مگر پن ڈک کرزی آباد مینس دربارس مز ین ست اگر نی مے سیمٹ آسے اگر مے لبے آسے ربی مرت مے اس تی قبول مگر اگر اندر اچن والے آسے ہن تیلے اس مسجد پز پوٹ آباد یت مسجد مز نماز اس پڑان محمد یت مسجد چونگ تہ اس نا آسان
انہِ گٹہِ ٲسۍ نماز پران اوے چھِ أسۍ ونان انہِ گٹہِ اگر کُنہِ ساتہٕ نماز پرنُک موقعہٕ میلہِ گژھِ نہٕ پرٕنۍ عام حالتن منٛز وۄنۍ اگر پاور نیوٗکھ اچانک انہِ گٹہِ چھِ وۄنۍ مسلمان یِمن آو عُذُر امہِ ساتہٕ عُذرٕ کِس حالتس منٛز ہیٚکن یِم انہِ گٹہِ نماز پٔرِتھ اگر کانٛہہ صف منٛز نٮ۪بر درٛاو پتہٕ ترووُن سُچ تٔمِس چھنہٕ نٮ۪ماز قٲبلہِ قبوٗل پتہٕ بیٚہہِ بیٚیِس صفس منٛز دپہِ شاید مےٚ آیہِ وۄنۍ سٲرٕے نٮ۪ماز تٔمۍ سٕنٛز نٮ۪ماز چھنہٕ قٲبلہِ قبوٗل کینٛہہ یتھ مسجِدِ منٛز پنُن جبیٖنہِ مُبارک اوس جُکاوُن محمد تتھ مسجِد چھو پتہٕ حالت کیاہ ٲس تتھ مسجِدِ منٛز ییٚلہِ جبیٖنہِ مُبارک اوس جُکاونہٕ یِوان ییٚلہِ سجدے مُبارک پٮ۪ٹھ ٲسۍ جبیٖنہِ مُبارک تھوٚد تُلان اتے ٲس تمہِ مسجِدِ ہِنٛز گرد آسان لٲرمٕژ جبیٖنہِ مُقدسس نبی رحمت صلی اللہ علیہ وسلم ہاس مگر سۄ مسجِد ٲس نٮ۪مازو سۭتۍ آباد یہِ فرمووُکھ ٲخٕر زمانٕچ پیشن گوٚو یِتھ تُہۍ دٔپِو یہِ آو اَسہِ تنقیٖد کَرنہِ نہ حظ بہٕ کیاہ تنقیٖد کَرٕ مےٚ نہ حظ چھِ عملٕے نہ چھُم علمٕے بہٕ کیاہ کَرہو تۄہہِ تنقیٖد البتہ آسہٕ بہٕ پَنٕنِس پانَس کَتھ یاد پاونہِ بیٚیہِ آسو تۄہہِ تہِ کَتھ یاد پاونہِ بہٕ چھُس نہٕ تنقیٖد کَران یہِ فرمووُکھ ٲخٕر زمانٕچ پیشن گوٚو رنٛگ روغن آسہِ مسجِدن سٮ۪ٹھاہ رنٛگ روغن آسہِ سٮ۪ٹھاہ زیب و زیٖنت آسہِ مسجِدن فرمووُکھ مگر مسجِد آسن زیب و زیٖنت آسنہٕ باوجوٗد غٲر آباد یتھ مسجِدِ زیب و زیٖنت آسہِ یتھ مسجِدِ ماربل آسہِ لٲگِتھ ٹٲل آسہِ لٲگِتھ سۄ چھِ حظ غٲر آباد مسجِد آسن 10 دُکان 15 دُکان 20 دُکان امے سۭتۍ چھا مسجِد آباد امے سۭتۍ چھِ حظ مسجِد آباد تیٚلہِ کیاہ فرمووُکھ مسجِد آسن غٲر آباد مسجِد آسن امہِ موٗجوٗب غٲر آباد مسجِد منٛز آسن نٮ۪ماز غٲیب نٮ۪مٲزِ آسن نٮ۪مٲزِ آسن غٲیب سحر وقتن آسہِ بٲنٛگ پران اَسَلاتُ خیرُ مِنَن نَوم اکھ آسہِ امام بیٚیہِ آسہِ زیادٕ کھۄتہٕ زیادٕ بٲنٛگ اگر ترٛیمِس تہِ نِندرِ رۄخصت دیُت تہٕ ترٛیِم تہِ ہیٚکہِ ٲسِتھ نَتہٕ چھِ آسان اکثر یِمن رٮ۪تن مے جوٗن جُلاے اگستس منٛز چھِ آسان گامہٕ مسجِدن منٛز 2-3 مُقتدی 2-3 مُقتدی مگر یاد تھٲیزیو فرمو نبی رحمتن سُسن یُس آفتاب کھسنس تام بسترس پٮ۪ٹھ چھُ شۄنٛگان تٔمۍ سٕنٛدِس کَنس دوٚچھنِس کَنس چھُ پِشاب چھکان شیطان پِشاب چھکان شیطان ییٚمۍ سٕنٛدِس کَنس صُبحٲے پِشاب چھکہِ شیطان تٔمِس نیرِ حظ دۄہ رُت کِنہٕ تٔمِس نیرِ غلط تٔمِس نیرِ نہٕ حظ غلط فرمووُکھ مگر بوٗزِو من حافظ علی الصلاۃ ییٚمۍ نٮ۪مازن کٔر وۄنۍ حفاظت سُہ کیاہ گٔے نٮ۪مازن کٔرٕن حفاظت گٔڑِتھ تہٕ ژٔڑِتھ پٔرٕن نہ حظ نٮ۪مازن گٔے سۄے حفاظت نٮ۪مازن حفاظت گٔے کَرٕنۍ ارکان کٔرِنۍ برابر شرایط کٔرِنۍ برابر سُنن کٔرِنۍ برابر واجبات کٔرِنۍ برابر تِم کٔرِنۍ برابر اور بیٚیہِ پٔرٕن وقتس پٮ۪ٹھ نٮ۪ماز فرمووُکھ کانت لہو نوٗرن و نجاتن و برہانن الی یوم القیامہ أمِس آسہِ یہِ نٮ۪ماز محشر کِس میدانس اندر اکھ دِی نٮ۪ماز أمِس نوٗر بیٚیہِ دِیس نجات بیٚیہِ دِیس دٔلیٖل نٮ۪مازِ گُزارس آسہِ نٮ۪مازِ ہِنٛدِ عملہِ سۭتۍ نوٗر برونٛٹھ برونٛہہ ییٚمہِ نوٗرٕ سۭتۍ یہِ اتھ انہِ گٔٹہِ ہِنٛدِس مٲدانس منٛز آسہِ برونٛہہ برونٛہہ پکان پُلہِ سرات ہیٚکہِ پار کھٔرِتھ ییٚمۍ نہٕ نٮ۪ماز آسہِ حفاظت کٔرمٕژ کینٛہہ فرمووُکھ تٔمۍ سٕنٛدِ خٲطرٕ کیاہ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ آسہِ انہِ گٔٹ تٔمۍ سٕنٛدِ خٲطرٕ آسہِ زوال اور بیٚیہِ آسہِ سُہ وما اُمے اِبنہِ خلق و قاروٗن و ہامان و فِرعون سُہ آسہِ قاروٗنس سۭتۍ سُہ آسہِ اُمیا بِن خلفس سۭتۍ سُہ آسہِ فِرعونس سۭتۍ محشر کِس میدانس اندر محشر کِس میدانس اندر آسہِ بے نمٲز کٔمِس سۭتۍ فِرعونس سۭتۍ اُمیا بِن خلفس سۭتۍ اِجتِما کَرُن چھُ سہل اِجتِمٕکۍ تقاضہٕ پوٗرٕ کَرٕنۍ چھِ سخ مگر یاد تھٲیزیو ناپٲر چھو میانیو کھوریو یِتھ نہٕ دٔپِو یہِ چھِ مردنٕے یوت یِتھ نہٕ خیال آسوٕ بانٛگ ییٚلہِ پرنہٕ چھِ یِوان یہِ چھِ ناپٲرۍ چھِ کورِ تہِ یِوان پرنہٕ ویٖرِ چھِ کورِ تہِ بانڈر پٲرۍ چھِ کورِ تہِ یہِ چھِ بیورٕ چھِ کورِ تہِ یہِ چھِ ہِرگام چھِ کورِ تہِ یہِ چھُ دٔچھِن پٔرۍ کِس پرٛٮ۪تھ کٲنٛسہِ مُسلمانس یِوان پرنہٕ اور پرٛٮ۪تھ کٲنٛسہِ چھِ بانٛگ تقاض کران اُٹھِ کھڑا گژھ وضوٗ کر سجدٕ ریز سپُد در دربارِ حضرت اللہ اگر نہٕ بانٛگ بوٗزِتھ کھڑا گوٚو
اگر بانگ بوزت ججیری ہم نلچ تووت آسس مزی اگر ام پت ٹی وی اس نشی بیوٹوک کیبلی ہم پروگرام وچنے تیلی بوز پت میولی دوائی گنٹی توفیق دوائی گنٹی پڑت نماز وار بوز تیلی آخ تات وعید اسمز یس وعید قرآن مجیدن کر پھوائی للی المسلی والا سن نماز گزارا والا سن نماز گزارن اکی جماز رٹو یہ آیت کریمہ تمن ون تھی کی نماز پڑھن تم دپن نماز گزارن تول اس بنے ون تم نماز کیمن نول تمو کرو غلط امیک ترجم یہ نا اصل مقام یہ رونے کا مقام ہے تمن پریسن دپن ہے تت نماز گزارس آمت وول کر ون تک قابل کی سن نماز آول بغیر یعنی ون سرن ون سرن تم سرن برابر یوتام تم قبر بٹھس تام واتان تم توتس تام روزن سران یل تم قبر بٹھس پہ واتن پت تار تم فکر ذات ذل جلال حضرت پت تار فکر پروردگار یہ تربیت دس غلط ہیا گڑ کر اندرون صاف اد پڑ نماز یہ گو تصوف یہ گو باضابطہ طور دھوکہ فرموک نہ ام خاطر اندرم بائی یتن سے خیال آ شیخ نور الدین علیہ رحمہ ساتھی منصور تم اندرم دم غلط غلط قسم خدا یہ تہمت لاگن شیخ نور الدین علیہ رحمہ تہمت لاگن شیخ نور الدین رحمت اللہ علیہ ساروی کھت زیادہ متقی تو پرہیزگار اس محمد یل تمو نماز خاطر وضو کورمت تمو شاز جسم مبارک کانس صحابی سن ٹوٹمت پتہ چیس اندرم دم تمو فرمو یل نماز خاطر وضو کران اگر استنجا ضرورت آپ تیل ازو استنجا کران تیل ازو کیا کران استنجا استنجا وضوحس اندر کی یہ الگ وضو فرمو ات پٹھراؤن پہ وضو یل شروع کران یہ گا ات پٹھراؤن پہ شروعس مزو پڑھن بسم اللہ شروعس مزو پڑھن ام پت ازو برابر ات ہچن تام چھلن بیزو انگجن کرن کھلال ام پت ازو تری لٹ کرن کلکس ام پت ازو تری لٹ شیرن نستی آب ام پت ازو بتھس تری لٹ شیرن آب پت ازو دچھن نڑ چھلان کھنوٹن تام پت ازو بیاکھ نڑ چھلان پت ازو مسا کران مسا پنس کلس مسا تی بوزو یم تری انگجو ازو رلاون پت ازو برابر نیون پتمس حصس تام یہ ات پت ازو واپس انان پت ازو یت پوٹ رلاوان پت ازو یم انگج تراون کت مز کنن مز گو اندرم حصہ پت ازو نوٹ کنو پیٹ پھرناون یہ گو مسا یہ گو مسا ام پت ازو دچھن کھور چھلان پت ازو دچھنی کرینچ پیٹ کھلال شروع کران پت ازو برابر کھورس کھور کس کرینچس تام برابر کھلال کران بی ازو گوڑن تام برابر چھلان گوڑن تام برابر چھلان اگر گوڑ تھو خوشک فرموخ یہن زارو جہنمس پروردگار اگر گوڑ تھو بس گئی تھی نماز خاطر وی قابل نماز قابل گئی تھی امی سندرم دین اندرم دین بس یہ گئی پاکی ام پت اچو مسجد اندر پریو نماز پریو نماز اور یقین سان اسو پران دپن اسو میون سجد کر قبول ذات ذل جلال حضرت اللہ جل شانہ اگر نہ نماز پرو بانگ بوز پت پر دوائی گھنٹے نماز نمازی پڑت تکبیر تحریما کورت سنا پڑت سورہ فاتح پڑت زمسور پڑت رکوع کورت سجد کورت مگر رب چھ فرماون نماز پرن باوجود چھ نو رب سندس دربار اندر قبول کیازی وقتش نماز چھ تختس رندو وقتش نماز چھ بندگی بے وقت نماز چھ مزاخت کھندو بے وقت نماز چھ شرمندگی یہ ون حض میکن شیخ صبر یہ ون شیخ صبر دوپن وقتش نماز چھ تختس رندو وقتش نماز چھ بندگی بے وقت نماز چھ مزاخت کھندو بے وقت نماز چھ شرمندگی یہ گو بزرگان دینن سیت محبت بزرگان دینن سیت چھن شیرین سیت ایمان محبت کرن نہ خزرو سی بزرگان دینن سیت چھ محبت ایمان کرن یتیمو ون تی کرن یتیمو ون تی کرن تو زانیون شیخ حمزہ مخدومی رحمت اللہ علیہ زانیون آس
تم سند آسو بوزمت شیخ حمزہ مقدومی رحمت اللہ علیہ اوس تیلے اوس نہ گاڑی سینٹرو تیلے اوس نہ گاڑی ماروتی تیلے اوس نہ گاڑی سومو تیلے اوس نہ گاڑی ٹرک تیلے اوس گڑن پیٹھ اور یور نچان اور تیلے اوس استادس تہ شاگردس پانوانی عظیم رشتہ آسان استادس سواری پیٹھ بہناوان لاکمی اوسس تھپ کران پتہ اوسس اکی جائی پیٹھ بیس جائی پکناوان شیخ حمزہ مخدومی رحمت اللہ علیہ سندس گڑس تیوس لاکمی اک مریدا تھپ کران اک شاگردا تھپ کران اکی دو شیخ حمزہ مخدومی رحمت اللہ علیہ سن یہ معتقد یہ شاگرد ان بوڑن صبحس پت شیخ سبنی سواری لاکمی تھپ کرنس امس پرس پاتیو ساتھیو ز کیاز نہ شیخ سبنی سواری لاکمی تھپ کران دوپن بوشس ناز شیخ سبنی سواری لاکمی تھپ کرنس قابل کی دوپیس وجہ دوپن بہ ہو نہ ونت وجہ دوپیس نا وجہ کر بیان دوپن بو ونو بہ کیاز چھس نہ شیخ حمزہ مخدومی رحمت اللہ علیہ سند سواری لاکمی تھپ کرنس قابل یم سات سکوٹ آز صبحس پت مسجد اندر داخل گو مین استادن دچن کن سلام پھرمز تم سات آز گئی مے کوٹس صبحوش نماز با جماعت مس آز رودس نہ تات قابل آز کر بہ شیخ حمزہ مخدومی رحمت اللہ علیہ سند سواری لاکمی تھپ تکوا اوس یہ اس حیا یہ اس پرہیز گری دوپن وستادس کت پوٹ ہیک بوت دیت وستادن وشوس آز صبحن فجر نماز گار حضر لہذا ہیکن وستادس ست بوت رلائیت کیا آز شا یتھی حیا آز شا یتھی حیا آز شو مول تی وطن آٹ بج تی نیچو تی وطن آز شو موج تی وطن آٹ بج تی کوڑ تی وطن آٹ بج آز نہ چھو مول سی یہ سبق یاد نہ نیچی سی یہ سبق یاد آز نہ ماجے یہ سبق یاد نہ کورے یہ سبق یاد مگر یاد تھو ناپر چھو میانو ماجو کورو ہمشیرو تو تی تھو یاد فرموخ اگر بنیمز ات معاملہ ساندار بنیمز اگر ات معاملہ ساندار تو آس غذا تیار کران احتیاطی پز کرن بنیمز سن ات پز نہ غذا تناول کرن بنیمز سند ات پز نہ غذا تناول کرن کی بلکہ آمت واقعات اندر اللہ عالم بالصواب یہ واقع کت حدس تام صحیح مشن ات متعلق تحقیق کی اگر تحقیق آس کس تو مے بوزو مے ونزو اگر مے غلط گس دپن روئس زمینس پہ اس تم سات بزرگ کس شیخ عبد القادر جیلی رحمت اللہ علیہ ام سندے وقت زبات یمن اس خاندرس گومت واریا وقت یمن بنیو نا اولادی یمو منج منت نظر آز یہ صحیح نظر منگن کی مگر فرموک یل کام منگی تل چھس واجب بنان پت فرموک نظر منگن گئی بکیلس مال کڑنک ذریعہ ون یل منگی کام تمس پت واجب بنان یمو دیو بوتسو منج منت پان ون نظر مال دوب اگر ربن اولاد سوز بہ خرچاو رب سن وتی من ساس دینار زو ساس دینار یا ام کھوت کم ماجہ دوب اگر پروردگارن ات سلسلہ سندر میں اولاد سوز بہ ہم بچہ سن پیشاب بہ ہم بچہ سن پیشاب حالانکہ یہ جائز نظر کی یہ ہن ات سلسلہ سندر بدلائت تہ کیا اگر کان جائز نظر آس سی قبول اگر ناجائز آس سن اللہ تعالی سندس دربار اندر قبول کی تو بہرحال یم تہ گمت مین پٹ کمس تام کم علمس نش مے نش آیا بیس نش آیا تم دوبک دوپن خیر نظر چھو مجمس فکر کرنے چھن ضرورت کی ان سوز ون ام پتہ اللہ تعالی ہن اولاد کورک اللہ تعالی ہن دعا قبول مالس اس نا سہل ام خرچو ساس دینار پانچ ہتھ دینار ترے ہتھ دینار زو ساس دینار رب سن وتہ اندر ماجما پیشاب چت ام گئی عالمس کن رجوع کران عالمن دوپس ہے یہ سہل نظر چون پور کرن دوپنس کت پٹ دوپنس بوانے بغدادس مز دی چھن بغدادس مز دی چھن سو کیا گو بغدادس من چھن تم سات سہل سہل اسمس کام بنیمز خاتون دوپنس بغدادس مز دی چھن کام بنیمز خاتون وچھن دوپنس تمس کیا شم کرن دوپنس بنیمز خاتون ات کیا تیار کرم چوٹ زن کھو بچہ سن پیشاب زن کھو بچہ سن پیشاب یل اس از پنن گرن کن دمو نظرہ مین موج چھا
نماز پرتھ مے بت شیران مین بن شاہ شیران مین ہمشیر شاہ شیران تے دپان چھ برکت مکلے مکلی نا برکت تے دپان چھ امن گو تہو بارا یل نا فرمانی گئے یل نہ یاد روت رب العالمین ماس مت تھومو چت مے فرموخ اقیم الصلاۃ واتو الزکات نماز کر جو ادا نماز کر جو ادا علماء کرام چھ بیان کرن قران مجید اس من چھ اشارن تہ کنائن ستن ہتن مقامن پٹھ آمد بیان کرن نماز کر جو قائم نماز کر جو قائم اور صحاب سب کرن بیان دبن اشوس پنی وقت سال منافق پرزناون پنی وقت سال منافق پرزناون تشو پتہ کیا اس تمو اس دپان یوس نماز نش روزن گر حاضر باجماعت نماز نش اس نمن فار گرانٹڈ یہ گھس منافق سان سفر اندر اگر آز زہائی سکیل لاگو یت کس نیر نہ منافق یت بچن امام تو بانگی یوت سہل سہل بانگ تہ کم پہ بچن امام صاحب تہ یہ مین پٹ زیادہ کی امام صاحبس پتہ اگر نا آس تو مے آس صبح ات معاملس اندر چھٹی تمس پیون پہ یون زیادہ پہ مے حس کرزو معاف یت نا بہ سمجھا کوشش کران تم یہ بزرگ تم زیادہ عامل زب بجے وتھان ترے بجے وتھان ٹور بجے بیدار گھان وری کس ورس ساری چھ تم مگر بہ اکثریت کت کر بس پن کت کران تہذ کت کران مگر یہ کمس پہ ذمہ داری عائد سپدان یہ کمس پہ ذمہ داری عائد سپدان یہ مالن پہ ذمہ داری عائد سپدان یہ ماجن پہ ذمہ داری عائد سپدان آیت گئی نازل نبی رحمت وانذر عشیرتک الاقربین خاصنو پن قریب ترین رشتہ دار نبی رحمت صلی اللہ علیہ وسلم ام پتہ حضرت علی رضی اللہ تعالی سنگس دروازس پر کھڑا گسان فرمانے سے کم یا علی اقیم الصلاۃ علی سبا کھڑا گسا دروازس پر اسس بیدار کرنی ایوان محمد یل سہرس اس وتھان فاروق اعظم رضی اللہ تعالی عنہ سوس عیالس کرن بیدار پانس سیت اگر نہ بیدار گسے ہندر آب اسک چھکان پتہ اسک سورہ طہوچ یہ آیت پڑان وامر اہلک بالصلاۃ واستبر علیہا نماز تھویو حس قائم نماز ہن کریو حکم مگر گڑ روزیو پان ات پٹھ قائم و دائم یا رسول اللہ صلی اللہ علیہ وسلم مالس چھ حکم ماجہ چھ حکم ثاسا دیزی پنن اولادن نماز ہن ترغیب نماز ہن ترہیب نماز کن انزن پنن عیال اگر نہ ژے نماز کن پنن عیال ان پان آسک نماز گزار مارو تھوزو خیال مول آس نماز گزار موج آس نماز گزار مے ون اتر تہ کت تام مے ون شاید اتر پشکیر تہ یہ واقعہ تہ تہ بوزناو بانم مولی جنت کن نا یل جنت نزدیک وات پت کن گھس تھپ اس بانم مول آ پت کن گھس تھپ تھپ کرن وول آس نپر تھپ کرن وول آس کور تھپ کرن وول آس نچو تھپ کرن واجن آس گر واجن بیز اوقاتن اندر یہ کور حدیث مبارکہ اندر بیان جناب محمد رسول اللہ نچو کیاز کر مالس تھپ دپس پروردگارا انصاف دہ انصاف دہ یہ اس پان نماز پران مگر مے نچس اس نماز ہن ترغیب دیوان مے نچس اس نماز ہن تعلیم دیوان یہ چھ تہ تہ مے ذمہ داری عائد سپدان رب فرمان کیاز دورے یو بہ ونو جواب کلا بل تکذبون بالدین تہ گو مے شرک دو مشرب یت مے شرکس دوس متعلق بیان کر نبی رحمت صلی اللہ علیہ وسلم اول ما يحاسب به لفظ يوم القيامه الصلاه محشر کس میدان اندر عباداتوں من گڈنک سوال کرن وول پروردگار عباداتوں من نماز متعلق گڈنک سوال کر پروردگار نماز متعلق بیان کرک یس نماز من نیری کامیاب سنیری باقی معاملاتن اندر تہ کامیاب یس نماز من دراو ناکام نماز کر پیٹ چھ فرض مسلمانوں اگر پنچہ وور گزرے کان شیٹھ وور گزرے کان ستھ وور گزرے کان
ستھن ورین زندگی کرس پروردگار ناتا شیٹھن ورین پرچس پروردگار شیٹھن ورین نماز متعلق کر سوال پروردگار دہ وہر پیٹھ کر نماز فرض اسلام نماز فرض جناج محمد رسول اللہ صلی اللہ علیہ وسلم تل سا اجتماع من کرو احتساب ناپورک مسلمان کر احتساب یتک جوان کر احتساب دپو اجتماع گو کامیاب انشاءاللہ اجتماع گو کامیاب ناپور کس نوجوان شواد کرو یت پٹ سے نماز پران پار واللہ اگر رکاوٹ سے کام بنی جمعیت اہل حدیث جموں کشمیر چ کن مسجد من چوز تھی زا وچمت یم تنس پہ ات گنمت امس کھڑم سینس پہ ات یل تو اہل حدیث مسجد من چھو نماز پران کنس ہنفی بائس شاہ اہل حدیث بائی کھڑمت تنس پہ ات پتس کھڑم سینس پہ کنس کورمت یہ اچھا اس اہل حدیث مسجد اندر نماز گو پڑان تم کورن تت رفل یدین کنس اہل حدیث سو زبردستی رفل یدین کرنومت نہ یہ مثال یہ مثال ات پہ تھی نماز سے ونیک تام ہچمت پریو تتھے پٹ نماز مگر نماز پریو نماز کریو ادا پن مسجد کریو آباد پن مسجد میں تھو ویران اگر ستو وہ گزرے شیٹھن ورین عمر پرچس پروردگار شیٹھن ورین نماز متعلق آس سوال رب سندس دربار ساندار اگر بہس بہ مر ژتجی وہر پنژہ وہر شیٹھ وہر یا آج چھس بہ ترہ ابو بہس تری ترہمس من چلان آز بہس تری ترہ وہر آز اگر بہ گزر آز اللہ تعالیٰ دین ون عمر دپ موتس کھوچ تمہ موجوب نہ حس بہس امہ موجوب منگان ون چھ مے زادہ راہ تیار بہس ون خالی پن بوری بستر ہتھ مے چھ ون کہین زادہ راہ تیار اوے فرموخ عمر خاطر گژھ برکت منگن ربس مگر کس عمر یس عمر فرما برداری ہز عمر آس یس نافرمانی ہز عمر آس سا گژھ نہ منگن پروردگارس اگر اللہ تعالیٰ مان تو زن میشر بپا پن پن عمر کرو حساب پت وچو ات معاملس اندر گڈنت آس عباداتوں مز حساب نماز متعلق کس نیر کامیاب مول حس موج حس کور حس ون وول حس بوزن وول حس اس نیر کامیاب اچھا شیٹھن ورین نماز ادا کرم پنژہن ورین نماز ادا کرم ترہن ورین نماز ادا کرم ون ما گھ مایوسی نا نا یت دپو قزائے عمر ہت حس مے گو ژتجی وہر مے گو ژتجی وہر شعور بیدار ون کچن ورین نماز تیل امس پڑنے دہ وری ترائیس ژتجی وہر گوس شعور بیدار کچن ورین چیس پڑنے امس ترہن ورین امس دپان کی سن بائے دپان چھے قزائے عمر قزائے عمر گو پریت فرضس ستھ پریت نماز ستھ اکھ اکھ نماز پران صبح یل نماز آسک پران بیاک نماز صبح پران برابر تھز ترہن ورین حساب مگر مے چھن فکر تران تمن بائن ہند یہ فلسف امس کت پتا مے تھائی بیے ترہن ورین زند پروردگار چھز کنس پتا اسلام دپان یہ امیک طریق تیل کیا طریق الاسلام یہدم ما کان قبلہ اسلام شرف یم سات ژے شعور گوی بیدار ژتجی وہر اگر ژے شعور گوی بیدار اگر ژتجی وہر سہ مکمل وعدہ پابند بنک رب کائنات سندس دربارس اندر ام پت پن نماز ترک کرک نہ کی ضائع کرک نہ کی ام پت بنک عملی طور وفادار اکھ گو کشیر ہند وفادار مین پٹ ماہ رمضان یہ سدا وادن مسلمان سدا لین مسلمان اور مختلف شب یم بنامت تمن اندر تش ودان سدا زیادہ ودان اور پتہ ات معاملس اندر سدا پن پان زارو قطار دیوان پیش کرت مگر بس دپان کشیر ہندو اشو مز اس اش وسان سہ افزس پہ اکثر مبنی آسان سہ پزس پہ مبنی آسان یل سہ پزس پہ مبنی آسی ہے تیل آسی نا یہ غداریل کیس غداریل کشیر پن تحریک ست کس غداریل پنس عبادت ست کس غداریل پنس ماہ رمضان ست کتہ ماہ رمضان لب مے تب پنس زندگی اندر تری
بیٚیہِ ترٕٛہِم ماہ رمضان دِی مےٚ یِہُس پروردِگار. مےٚ تہِ آسہِ بالغ گژھنہٕ پتہٕ قریٖبن وُہن ماہِ رمضانن وادٕ کوٚرمُت. پروردِگارا یتھ ماہِ رمضانس منٛز چھُس پوٚز وادٕ کران، وۄنۍ ییٚمہِ اورٕ بدکٲری تہٕ نافرمٲنی کرنہٕ، مگر مےٚ چھِ باضٲبطہٕ طور شِوالٕچ تاریخ یاد، مےٚ چھِ ذی قعدٕچ تاریخ یاد، مےٚ چھِ ذی الحجہٕچ تاریخ یاد، مےٚ چھِ محرمٕچ تاریخ یاد، مےٚ چھِ صبرٕچ تاریخ یاد. ماہِ رمضان تہِ گژھن رۄخصت، میون توبہٕ تہِ رۄخصت گژھان، کِہیٖنۍ چھےٚ روزان وفاداری یاد. رۄب دَپان توبہٕ گوٚو یی، اَوَے چھِ أسۍ وَنان توبہٕ گوٚو نہٕ خٔزٕرَن أنٛدۍ أنٛدۍ پھیرُن، شیٖرِن أنٛدۍ أنٛدۍ پھیرُن، حلوٕ بٲگراوُن مسجِدن اندر. یہ توبہ نہیں ہے، یہ توبہ نہیں، یہ پیٹ پوجا ہے، یہ پیٹ پوجا ہے. یہ گوٚو یَڑٕ پَنٕنۍ بساوٕنۍ. یکدم چھِ گژھان گامہٕ مسجِدن منٛز حلوَس پٮ۪ٹھ لڑٲے، مےٚ دِتُتھ اکوے لواس، پھلٲنِس دِتِتھ زٕ لواس، شیٖرِن پھلٮ۪ن پٮ۪ٹھ لڑٲے. ارے یہ کیٛاہ توبہ ہے، یہ کیٛاہ مزاق اُڑایا آپ لوگوں نے، کیٛاہ کیا ہے اسلام کے ساتھ، یہ شیٖرِن، یہ حلوٕ، یِم کھٮ۪نہٕ چیٖز مسجِدن اندر تہِ باسہِ فِتنہٕ بنٲومٕتۍ. مسجِد خانے پیٖنے کی جگہ نہیں ہے، الا یُس اعتکافس بیٚہہِ تٔمِس چھُ اِجازت، الا کانٛہہ دینی مجلِس آسہِ تمہِ ساتہٕ چھُ اِجازت، باقٕے عام مواقعن پٮ۪ٹھ. شبِ قدر چھُ توبٕچ جاے اور توبُک مقام آسان، امہِ ساتہٕ چھُنہٕ یِمن چیٖزن ہُنٛد اہتمام اسلام ہیٚچھناوان کینٛہہ. توبہٕ چھُ آسان کیٛاہ، النتمتو التوبہ، نادِم گژھُن، پشیمٲنی ہُنٛد باضٲبطہٕ طور اعتراف کرُن رۄب سٕنٛدِس دربارس اندر، اعتراف تقصیٖر کرُن رۄب سٕنٛدِس دربارس اندر. یِتھ پٲٹھۍ اعتراف تقصیٖر ٲسۍ کران سٲنۍ اسلاف، تِم ٲسۍ قسمہِ خۄدا کُنی زٔنۍ گژھن بیدار. اتے ٲسۍ رۄب سٕنٛدِس دربارس اندر یِوان، پتہٕ ٲسۍ أسۍ دپان پروردِگارا اسہِ چھُ غلط گوٚمُت وُنیُک تام، اسہِ کٔرۍ زِ معاف. تِم ٲسۍ پٔزۍ پٲٹھۍ یہِ ڈیکہٕ نیمراوَن وٲلۍ رۄب سٕنٛدِس دربارس اندر، تیوٗت ٲسۍ نیمراوَن وٲلۍ. یہِ اوس ابوٗ حنیٖفہ رحمت اللہ علیہ لگہٕ ہا سَتھ کِردارس، یِتھ نہٕ کانٛہہ وَنان آسہِ یِمن چھو اِمامان دیٖنن ہٕنٛز ضِد، ہے تٔمِس کرا پروردِگارن سیٚکہِ دانن تہٕ پنہٕ ؤتھرن برابر لعنت نٲزِل، ییٚمِس اِمامان دیٖنن ہٕنٛز ضِد آسہِ تہٕ ییٚمِس بُزرگان دیٖنن ہٕنٛز ضِد آسہِ. مگر یُس ہنٛگہٕ منٛگ کٲنٛسہِ تہمت آسہِ لاگان، تٔمِس تہِ کوٚرا ہدایت پروردِگارن. یُس کٲنٛسہِ ہنٛگہٕ منٛگ تہمت لاگہِ، أسۍ کروا بُزرگان دیٖنن اِنکار کرواس، اِمامان دیٖنن کرواس اِنکار. البتہٕ مےٚ دوٚپُے بُزرگان دیٖنن تہٕ اَیمہٕ دیٖنن ہُنٛد ناو کٕنے نہٕ بہٕ کھۄٹٮ۪ن پونٛسن کینٛہہ، رِستس تہٕ کبابس کٕنے نہٕ بہٕ بُزرگان دیٖنن تہٕ اَیمہٕ دیٖنن ہُنٛد ناو. تیٚلہِ گژھِ ہا موت دیُن پروردِگار ییٚلہِ بُزرگان دیٖنن ہٕنٛدِس مِشنس سۭتۍ بہٕ استحصال کرن وول بنہٕ کایناتس اندر. مےٚ دِیِن تیٚلہِ پروردِگار زندگی یِژٕے، مےٚ گژھِ تھاوُن تٔتھۍ مِشنس پٮ۪ٹھ یتھ مِشنس پٮ۪ٹھ ٲسۍ بُزرگان دیٖن تہٕ اَیمے دیٖن رحمہم اللہ تعالیٰ علیہم اجمعین. وٕچھو توبہٕ کیاہ ٲس. ابوٗ حنیٖفہ رحمتہ اللہ علیہ چھُ تہجُدٕچ نٮ۪ماز پران، تہجُد چہِ نٮ۪مازِ اندر گوٚو أمۍ سٕنٛدِس شاگِردس شوق. تاریخ چھُ تٔمۍ سُنٛد ناو ونان یزیٖد بن کمیٖت رحمتہ اللہ. ابوٗ حنیٖفہ سٕنٛدِس شاگِردَس کیٛاہ حظ اوسمُت ناو؟ یزیٖد. کیٛاہ اوسمُت ناو؟ یزیٖد. اَدٕ کٔشیٖرِ ہُنٛد چھُنہٕ پوشن یزیٖدس لیٚکہٕ کَڑنَسٕے، صِرف وُہوور. ییٚلہِ کٲنٛسہِ بُرٕ تہِ آسہِ وَنُن دَپان چھُس یزیٖدس ہیوٗ چھُ. ییٚلہِ پِرٛژھوس یزیٖد کُس اوس، دَپان یزیٖد اوس نہ حظ، سُہ اوس نہٕ ظٲلِم، ہیو تٔمِس ہا اوسُے مول صحابی رسول صلی اللہ، ہیو تٔمِس ہا ٲسٕے تِژھ عظمت، تٔمی ہا پوٚرُے جِنازٕ ابوٗ ایوٗبِ انصاریس رضی اللہ تعالیٰ، ییٚمِس لقب چھُ تاریخس منٛز میزبانہِ رسول صلی اللہ علیہ وسلم، سُہ گوٚو ابوٗ ایوٗبِ. تۄہہِ چھو پتہ ابوٗ ایوٗبِ انصاریس کٔمۍ پوٚر جِناز؟ تٔمِس پوٚر جِناز یزیٖد بن معاویہ رحمت اللہ علیٰہن. لِہذا پزِ نہٕ أچھ ٹُوِتھ یزیٖدس وُہوور تہٕ لیٚکہٕ ژارنہِ، گۄڈٕ پزِ پرُن، ادٕ پزِ یزیٖدس مُتعلق کتھ کرٕنۍ. یزیٖد بن کمیٖت اوس شاگِرد ابوٗ حنیٖفہ رحمت اللہ علیٰہس، اور أمِس شاگِردس گوٚو شوق، دوٚپُن بہٕ پرٕ حظ اُستادس سۭتۍ نٮ۪مازِ تہجُد، منٛزٕ ہٮ۪کو یہِ جماعت تہِ پٔرِتھ. اگر بٔستِین منٛز وٕچھو اِجتِمُک تحفہٕ کیٛاہ چھُ، اگر بٔستِین منٛز ناپوٗرِس منٛز پانٛژھ نوجوان آسن شۄنٛگن کُنہِ جایہِ کَمرَس منٛز، یِم حظ وٕنۍ
یمن ون خاندر آس کرنے یمن خاندر کرت تمن گھر واجن ہند حقوق کرنے تمن انکار یمن خاندر کرنے یوتام تمن سل وتنس عادت گچ زور زور نوجوان آسن یکجا شنگن پت کرن عادت پان ون ترے بجے وتن پتہ آس اخ تہجد نماز خاطر کرن امامت یم ثور آسنس پت کن مقتدی روزان اجازت چھت اجازت چھت مے نوجوان تم وچمت واللہ نوجوان اللہ تعالیٰ بڑھن تمن نوجوان یم فجر نماز وچ گمت باضابطہ طور رجسٹر مینٹین کران نوجوان تم پن سرکل بناون دہن وہن نفرن ہند تم رجسٹر پہ لکھن کمس کتہ رتس اندر صبح اسمت باجماعت کمس کتہ صبح پیمت اگر صبح اس سہ مسجد اندر حاضر تمس یم کنوہوے باقی نوجوان گھر گھن ٹھیک اوسکھ آز فجرس ٹھیک آز گھن ناپورس من ٹور نوجوان ام خاطر کھڑا پانچ نوجوان ام خاطر کھڑا کرو ام خاطر برادری کرو ام خاطر اہتمام پن مسجد کرون آباد یزید بن کمیت رحمت اللہ علیہ استاد پت کن نماز پڑھنے خاطر تیار دپن میون استاد اس ام سات پران سورہ زلزال اذا زلزلت الارض زلزالها واخرجت الارض اثقالها الى الاخر فمن يعمل مثقال ذره خيرا يرى ومن يعمل مثقال ذره شرا يرى يشود اوراون يم الفاظ مبارک فمن يعمل مثقال ذره خيرا يرى ومن يعمل مثقال ذره شرا يرى یزید بن کمیت رحمت اللہ علیہ کرن بیان دپن بتھکس پت کن کھڑا روزن سیت بشوت ساس کران ہتاز رکو کر تو میان استاد مگر میون استاد چھن رکو کران یل نیم رکو اس ویت بتھکس بدراس میں چٹ نماز تو گوز گر تتے کرم نماز پورا یل صبحن بانگ پر صبح بانگ باس مسجد مز نماز پڑھنے خاطر مے وچ اکس کنجس مز کاشر پٹ یت اس ونان کنجس من شرپے می تو بو حنیفہ رحمت اللہ علیہ یم کرن اکہ دست مبارک سیت پنس ریشے مبارک استھا یت پوٹ روپنوت پنن ریشے مبارک بیاک دست مبارک کرمت آسمان اعلی سن اے پروردگارا ابو حنیفہ رحمت اللہ علیہ یا نعمان بن ثابت رحمت اللہ علیہ شکرن دار پار میانن گنہن کر مغفرت توبہ اس منگن اس اخ اس زوٹ ریشے مبارک سی کر ریشے مبارکس تھپ یمس زوٹ آس یمس ٹھوٹ آس سہ کر یمس نا آس تو سہ کر مے کرزو معاف یت نا تہ حتک گھو ابو حنیفہ رحمت اللہ علیہ سو زوٹ ریشے مبارک اوے کرن دست مبارک سی تھپ بیاک دست مبارک کرن آسمان علیہ کن کھڑا دپنس پروردگارا نامان بن ثابت چھ منگان میان گنہن کر مغفرت مین ذات بچاؤ از ناری جہنم اوے شلما کرن بیان اگر ژتجی وور تو گوئی بالغ پن شعور ضمیر گوئی بیدار قضائے عمری کرنے چھے نہ ضرورت ژتجی وور تو بن وفادار دپس یم اور کرے نہ پروردگارا نماز ترک روز ترک حیا نش نیر نہ دور کردار نش نیر نہ دور شرمداری نش نیر نہ دور وعدہ چھ کران پروردگار یبدل اللہ سیئاتہم حسنات یم سیاد گمت یم بروئی گمت کنتا جنورین کنتا جنورین ہز بروئی کری تبدیل حسناتن مز پروردگار کنتا جنورین ہز بینم زندگی لکھی نماز گزارن اندر پروردگار کنتا جنورین ہز بے حیائی لکھی با حیائی من پروردگار مگر یل ژتجی وور تہ گچھک پزے بیدار دپیس پروردگارا آزاد چونس دربارس اندر اعتراف تقسیر کرت بیشی سی چانی دربار پوز اراد کرت آمت از کے بد بنا فرمان بن چانی دربار رب فرماون ول بمن اس کیاز بنوک نا فرمان کلا بل تو کذبون بالدین چاہ گوی جزوک دو مشرب چاہ گوی روزی میں شروک دو مشرب یا دو اس متعلق سورہ یاسین سے پران چک مگر شاید چین مانے پتا کیے نچی ونن وول زیاد منان نچ بوزن وول زیاد بوزان رب دپن یہاں چھ سدو ین وول الیوم نختم علی افواہم و تکلمنا ایدیہم و تشہد ارجلہم بما کانوا یکسبون
ہیو زبان لگائی مہر پروردگار نبی واریہ شد بولمت دنیا سندر آج تک پن پھسی لسان پیش مگر پروردگار دبائے زبان مہر چانٹن آس مہر کرم پروردگارن یہ یتھ مہر چور چور تلو تھود یہ پروردگار سن مہر یل تم سات طاقت آنس انسانس ات ادلی بدل کرنچ رب دپن زبان کرہم مہر اور یت یوت نیون ات کرنا کت چین ایزا کرنا کت پروردگار رب فرماون کھور دن پانے گواہی پروردگار مسجد کن پکان کن فلمی کن پکان کن گونس کن پکان کن تصوفس کن پکان کن بے حیائی کن پکان بے شرمی کن پکان کھور دی پانے گواہی ات دی پانے گواہی ربا بوسا قرآن مجید اوراق پھران بوسا بخاری شریف اوراق پھران بوسا مسلم شریف اوراق پھران کن بوسس تم مہنام پھران یت مز ننگ شکل صورت آس کن بوسس تم اخبار پران یت ننگ شکل صورت آس یم ات دن پانے گواہی یہ چشمن پانے ربا بس ام سیریل وشنومت بس ام ٹی وی وشنومت کن بوسس وشن قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم رب دپن اگر یہ دہ یاد آسی تیل بنیک نافرمان یہ دوس یاد چانن اسلافن یہ دوس یاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ دوس یاد ابراہیم علیہ السلام وسلام یہ دوس یاد صحابت الکبار رضوان اللہ تعالیٰ علیہم اجمعین یہ دوس یاد بزرگان دینن رحمہم اللہ تعالیٰ علیہم اجمعین یہ دوس یاد مفسرین قرآن یہ دوس یاد محدثین عظامن رحمہم اللہ تعالیٰ علیہم اجمعین تیلے بنے تم عمل کرن تمن یہ اعزا مگر سان خود اس تم علاوہ یہ تصور غالب یہ تصور یل ناپید گو عمل تی گئی کم یوتام آخرت تصور اس مسلمانس من توتام مسلمانس اندر عمل نظری یوان یہ دو پیو یاد کمن بزرگان دینن تیلے اس تم راتس روزان بیدار تیلے اس تم ثلان بستیوں من یل عبادت اسک دیوان کرنا پت کو چول کشتوار پر چلنو شیخ نور الدین علیہ رحمہ واچاو اسلام آباد امس حس صدر موجی ونان پت دین ولادت قیمو شیخ نور الدین رحمت اللہ الحس ات چلنو تم سن خاندان سری نگر تک جائے کی پت چل اپری گئی ترار سائڈس ٹرار اخ جایا روپن بھس گومت تور دش گنڈ نا حس اتن الزام لگائی ہوں چھ تس دش گنڈ مس تت نا بت گوس تور مے دب بہ وچھا یم کت گمت یل تور گوس تت وچھم سہ کن تت مس تیز دولت پتن ہند جے نماز غربت اس نا کن بنوک جے نماز یت پہ نماز اس پران بستی من چلرائک نا حس یل انتقاد کور مے حس ون تم تت دپیو یتے یوت ون مے ون تم تت یل کن پہ کرن عبادت کچن ورین اللہ تعالیٰ بہتر زان کتس کالس کرن عبادت یل ون انتقال کورک دفن کورک دفن کورک ام پت دفن کرن پت وس دون گامن لڑائی دون گامن وس تہ پتہ کیاز وس لڑائی اک گام چھ دپن اسی نمو کن بیا گام چھ دپن اسی نمو کن مے دوپک ہایو ات کنہ کیا اس کرن بستی مز دیزو جائی تم سات یم سات کال اللہ ونن وول اس کال رسول اللہ تم سات چھنو بستیو مز کڑت ون یل انتقال کرن کشیر من چھ زیادے پہم عادت مرت چھ ایک واریہ مرتب دیوان مرت چھ ایک واریہ مرتب دیوان زند چھن قدردان بنان زند بنیو یمن نوجوانن قدردان یم نماز گزار چھ یمن نوجوانن بنیو قدردان یم نوجوان مسجد چھو آباد کران ما وچھو یم چھا رف الیدین کران یا نہ کران اگر رف الیدین کران وال اس مسلمان چھ حس کن کافر چا مشی ونمت رف الیدین کران وال چھ کافر آ ونمت آسی مگر یہ ترائی زی
رفع الیدین کرن وول چھے بازد دو طور تت سنت اس پر عمل کران یو زندگی میں دیسا قیل لماس تام چھے کرمو جناب محمد رسول اللہ شی آخری لماس تام نخوال مت یو سنت متحرہ جناب نبی برحق یہ تس نوجوان اسم وش دولا اگر یہ تس نوجوان اس دولا وشت اگر یہ دین نش دولی مجرم چکر اب سندس دربار سندر بوس سطر میں اس واریہ نوجوان سویت حض کنیل ون اس پروگرام بوشس یمن نوجوان پتا بوشس یمن ست گندن اسن بوشس دبن یمن گوس باسن اس تہ کان پنن یمن گوس نا باسن اش وپر اش دور ات سلسلہ سندر بوشس کوشش کران پنہ طریق یمن ست شفقت سان پیش ینس ز نوجوان اس پان ون کت کرن تک تہ بجے یتھے پٹ شاید گاہ کن کز یم اس دبان دبان اس آز تہ پاکے روزن یم اس پان ون کرن کت نوجوان حض دپن آز تہ داری کنی اچن بہس بوزان دپن دہ بجے گرک دن ون بت کھک تھومت درواز یل ون کپر اچن داری کن قسم خدا یہ کت بوزن ست نی مے کرہن ماز اسوز دگ تم سات مے دوپ پروردگارا یہ اگر دہ بجے پہ یہ سہ نوجوان یم ویج بار اس پادشاہ باغ پتم دون ہفتن سجومت سہ کہہ بج واتان پتہ اسس آسان کیہ تھام منجگول ٹھیلہ تو کیہ تھام سیت موج اسس پراران دپان اسس بہس بتہ ٹور ہیت پراران مگر اس نوجوان کال اللہ بوزنی آس کال رسول اللہ سسنم تمس نوجوانس آس نہ ساڑھے نو پتہ گرس مز اجازت یہ مول تہ ہیکہ ونت بہس اسلام وفادار یہ موج تہ ہیکہ ونت بہس اسلام وفادار لہذا بنو یمن نوجوانن قدردان یم نوجوان نماز کن چھوان یمن تھو دست شفقت شامل یمن تھو محبت شامل یمن بنو باضابطہ طور پنن چشمن مز سرم جائے دن وال پنس کلس پہ ٹوپی ہن جائے دن وال یمن بنو عزت و وقار دن وال یمن دیو حوصلہ افزائی یمن دیو ہمت کیازی ات سی کر بہ اختتام دین دارن اس قدردان جناب محمد رسول اللہ سہ گام حض یمس گام کس ونک سہ گوک میون گام تو بہ گوس چون بازر گام کس حس یہ اس گام صحابی اخ یل گام گسن محمد رسول اللہ سس مدین اس بازر حض ٹاؤن حض قصبہ حض یہ گسن گام پتہ اس بہن تمس نش اک دہ فرمویس سہ گوک میون گام تو بہ گوس چون بازر یل سہ بازر اس یوان سہ کت اس یوان محمد یل گام گسن محمد عربی سسن تم گسن تمن نش اک دہ آو یہ گام پستام گام چیز ہت مدینس مز کن ات پہ حض تم دور دراز جنگلن مز روزن ول مکائے ژوٹ مز والن اسلام آباد چھ حض والن کن یا گام کان توفہ والن ام تون گام پستام توفہ کنن مدینہ منورہ نظر پی نبی رحمت سسن وچ کوتا اس نوجوانن وچ کوتا اس دیندارن رچھان محمد رسول اللہ سسن مگر آز کیا کرک دین دار آز کیا کرک دین دار آز کیا کرک دین دار مے وز کرہ نماز پھٹنس قسم خدا بہس دپان بہت بستی اندر تو بہت روی زمینس پہ چھ زندگی بسر کرا من چھم کرہ نماز پھٹنس ام پتہ کورک اعلان یمس غلامس ما ہے کان مل دپن مے کس حض ہے مل فرموس کیا دون بہس نہ کرہن بہس نا غریب نہ مے کس ہے مل نہ بہ کمس نش قدردار نہ مے کس سرمایہ نہ مے کس قیمت فرموس ہے ثنا کم قیمت وول اگر نہ دنیا قیمت دیتمت مگر ٹھک قیمت وول ربس نش ٹھک قیمت وول جناب محمد رسول اللہ تت دین دارن قدر تت دپور کارا کلی والن قدر تت دین دارن قدر تت نماز گزارن ہن تلاش تت حیا دارن ہن تلاش یمن حیا دار نوجوانن اسو پنن چشمن من جائے کران یمن دیو حوصلہ افزائی یم مکڑوک بستیو مز نبر مسجدو مز نبر اگر یم دپنیو اس پڑھناو درس قرآن دیوک اجازت اگر یم دپنیو اس پڑھناو درس حدیث دیوک اجازت اور بیس کت ونو اگر یہند خاطر درواز کرو بند بستی من چھو کھرک دروازہ کرن بند درواز کرو بستین من گیونس بند
दरवाज करियो बस्तियन मन मालन बंद, दरवाज करियो बस्तियन मन शराबस बंद, दरवाज करियो बस्तियन मन चरसस बंद, दरवाज करियो बस्तियन मन वट तुलनस बंद, दरवाज म करियो दर्स कुरानस त दर्स हदीसस बंद, गेवन करियो बंद रबाब सारन इन सारी चीज करियो बंद। ये फरमाओ जिनहुच कौनस उलमा ये केलाओ साज फरमाओ बदकारी हिंस कौनस, और दर्स कुरान छो बस्ती खातर रहमत, दर्स हदीस बस्ती खातर रहमत। इतन नौजवानन दियो बस्तियन अंदर पनुन रिगार, पनुन रेस्पेक्ट, पनुन आनर, पनुन मकाम, पनुन मर्तब, कोडन हुंदे दर्स गुह करियो एहतिमाम। मे गो अफसोस ये बोर आस दपन यत बस्ती अंदर हस ये दर्सगाह मे वु अत छप तुन जाए टीम तराबर कुन जाए दपो अम कर तनकीद ना यह सानस ईमानस गारत। शानदार दर्सगाह करियो पन्न बस्तियन मज तमीर, शानदार दर्स कुरान एहतमाम करियो पन्न बस्तियन अंदर, शानदार इज्जत वकार दियो कुरान मजीदस पर्नावन वालन पर्न वालन। तिमन ओसु बेजौकातन अंदर रत पत रत ओसु तिमान हौसला अफजाई खातर किताब दिवान, तिमन ओसु बेजौकातन अंदर तिहंदे खातर सेमिनार बलावन, तिमन ओसु दस्त शफकत थावन शामिल हाल। यही छु बस्तियन हंद खातर खार, यही छु यमन मजलिसन हंस दैन। बह थ उमेद चर बोली मेन आज तुम समझ आम यत कन नौजवान मुतलक बुजुर्गन मुतलक माजन मुतलक कोरन मुतलक गिस चीज मज कर तम परहेज अर्कस बे नमाज कायम इनशाला बस्ती फलराय तो फुलराय परवरदिगार। रब कर पन्नस रहमत अंदर जाय, रब कर मगफिरत अंदर जाय, पन्न सतर पोशी मन जाय, रब कर दीन दुनिया आबाद, रब गण इज्जत दस्तार वकार दस्तार, रब कर कर्जस नखवत, रब कर बागातन बरकत, रब कर तजारत बरकत, रब कर जमींदारी बरकत, रब कर बड़ पाए तह तो मे ईमान बरकत, रब कर बड़ पाए तह तो मे हयास बरकत, रब कर बड़ पाए तह तो मे शर्मदारी बरकत, रब कर बड़ पाए तुहदस तो मेनस किरदारस अजमत, रब कर तह तो इज्जत अता मे इज्जत अता, रब कर तह कोर मोल ओसित पर्द पोशी मे तोर मोल ओसित पर्द पोशी, रब कर सन हम तो गम दूर, सन परेशानी दूर, सन नौतवानी दूर, रब कर सान दिलन हज कदूरत दूर, बगुज दूर, हसद दूर। परवरदिगार वारिया अलील बेमार अड़न कमरन तकलीफ, अड़न दिलस तकलीफ, अड़न कुन तानस तकलीफ। परवरदिगार तमाम बेमारन कर शिफा, यम बस्ती हंद बेमारन शिफा, यम मजलिस हंद बेमारन शिफा, मे तहाजीन हंद बेमारन शिफा। परवरदिगार इन नौजवान गंड इज्जत दस्तार, परवरदिगार हमेशा थवक दीनदारी मज, परवरदिगार हमेशा थवक दीनदारी मज, परवरदिगार शैतान शर निश नजात, शैतान सिंह फंद निश नजात, शैतान सिंह फितने निश नजात। परवरदिगार बड़े